اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ یَتھ شب قدرِ ہٕنٛدِس یَتھ شبَس پٮ۪ٹھ کینٛہہ کلمات، کینٛہہ تذکرات تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز بیٚیہِ اَکہِ لَٹہِ۔ یِتھ کٔنۍ زَن پٔتمٮ۪ن دۄن شبَن پٮ۪ٹھ تہِ کینٛہہ تذکرات دِتۍ، انشاءاللہ اُمید کَرو کہِ تِمو دۄیو تذکراتو سۭتۍ یِم کینٛہہ تَتھ منٛز تِم کَتھٕ وَنہِ، انشاءاللہ تِمو سۭتۍ آسہِ سارنٕے فٲیدٕ ووتمُت۔ تہٕ أزکِس شبَس منٛز بیٚیہِ کینٛہہ تذکرات أتھۍ شبِ قدرِ مُتعلِق۔ یہِ شبِ قدر، أزیُک یُس شب چھُ، یہِ کیٛاہ چھُ؟ یہِ اعمال یُس زَن أسۍ پَتھ کُن وٲتۍ وَنان، تہٕ کینٛژھا فضٲیِل وَنو ییٚمہِ شبٕکۍ، یَتھ منٛز کیٛاہ چھُ، یَتھ منٛز کوٗتاہ کیٛاہ پَزِ اَسہِ کَرُن۔ خب، اَسہِ ووٚن کہِ پٔتمِس شبَس منٛز تہِ وَنے اَسہِ کہِ شبِ قدرِ منٛز، 19مِس شبَس منٛز چھِ یِوان سون نامۂ اعمال لیکھنہٕ، تہٕ 21مِس شبَس منٛز چھِ یِوان سٲنِس نامۂ اعمالَس تائیٖد کرنہٕ۔ أسۍ وٕچھو کُنہِ جایہِ ما چھِ کَم زیادٕ کینٛہہ، سُہ اوس اَسہِ تامَتھ، اَسہِ چھا تَتھ کَم کَرُن کِنہٕ اَسہِ چھُ تَتھ زیادٕ کَرُن۔ تہٕ أزیُک شب یُس زَن ییٚمہِ خٲطرٕ زَن ہُمَن دۄن شبَن منٛز اَسہِ تیٲری کٔر، اگر وٕچھو عام لفظن منٛز ہٮ۪کہٕ بہٕ یِتھ کٔنۍ کَتھ ؤنِتھ کہِ یہِ شب چھُ سُہ شب یَتھ خٲطرٕ اَسہِ تیٲری آیہِ کران۔ کر پٮ۪ٹھ؟ 19مہِ تہٕ 21مہِ۔ ییٚتھۍ شبس خٲطرٕ ٲسۍ أسۍ 19مہِ تہٕ 21مہِ پٮ۪ٹھ تیٲری کران، کیازِ أزیُک شب چھُ سُہ یتھ منٛز از طرفِ امام زمان عجل اللہ تعالیٰ فرجہ الشریف، از طرفِ خداوند سٲنِس اتھ تقدیٖرس، سٲنِس اتھ مقدرس یی امضا کرنہٕ، دستخط یی کرنہٕ۔ کٲشرٮ۪ن لفظن منٛز ونو، دستخط یِیَس کرنہٕ۔ کٔمۍ سٕنٛدِ طرفہٕ؟ حتماً اکھ امام زمانہ عجل اللہ تعالیٰ فرجہ سٕنٛدِ طرفہٕ تہٕ بیٚیہِ پروردگار سٕنٛدِ طرفہٕ۔ گوٚو، أزیُک یُس شب چھُ، یہِ چھُ سانہِ خٲطرٕ اکھ اعلیٰ شب۔ کیازِ؟ تتھ منٛز چھِ ہٮ۪کان، یتھ منٛز سون دستخط یی کرنہٕ، اتھ منٛز چھِ ہٮ۪کان سانہِ خٲطرٕ خوشی تہِ ٲسِتھ، اتھ منٛز چھِ سانہِ خٲطرٕ ہٮ۪کان غم تہِ ٲسِتھ۔ کیٛاہ خوشی چھِ آسان؟ یہِ کہِ میون یُس دستخط آسہِ، یہِ گژھِ آسُن صحیح طریٖقس پٮ۪ٹھ لوٚگمُت۔ غم چھُ آسان یہِ کہِ اگر میٲنِس اتھ مقدرس کینٛہہ ہیوٚر بۄن اوس، تٔتھۍ آبَن کَنۍ دستخط دِنہٕ آو۔ گوٚو، یہِ چھُ اَسہِ تامَتھ، سون مقدر بناوُن چھُ اَسہِ تامَتھ۔ کیٛاہ أسۍ کیٛاہ منٛگو خۄدایَس، تی دی خۄدا اَسہِ۔ أسۍ کِتھ کٔنۍ منٛگو خۄدایَس، تِتھَے کٔنۍ دی خۄدا اَسہِ۔ گویا یَتَتھ چھِ اَسہِ اَکھ کَتھ مدِ نظر حتماً تھاوٕنۍ کہِ أسۍ کِتھ کٔنۍ گژھو منٛگٕنۍ، کُس وسیٖلہٕ أنِتھ گژھوکھ منٛگٕنۍ۔ یِتھ کٔنۍ زَن رٮ۪وایتَن منٛز تہِ چھُ آمُت، شبِ قدر خیر من الف شہر، یہِ چھُ ساسو راتو کھۄتہٕ بہتر، ساسو رٮ۪تو کھۄتہٕ بہتر۔ تِمو رٮ۪تو، تِمو شبو یِمن منٛز ژٕ کنٹِنیو آسکھ عبادت کران، تِمو کھۄتہٕ بہتر چھے ژےٚ یہِ شبِ قدرٕ ہٕنٛز اکھ راتھ۔ امِچ فضیلت، گاہے اوقاتن چھِ ونان پوٗرٕ رمضانس منٛز گوٚو قرآن نٲزِل، گاہے اوقاتن چھِ ونان صرف ییٚتھۍ شبِ قدرِ منٛز اِکوٹے ہسا آو یہِ قرآن نٲزِل کرنہٕ۔ یتھ منٛز قرآن نٲزِل گژھِ، تُہۍ سوٗنٛچِو تتھ راتہٕ کۭژاہ فضیلت آسہِ۔ گاہے اوقاتن چھِ ونان شبِ قدر چھےٚ سۄ راتھ یتھ منٛز خۄداے سٕنٛدِ طرفہٕ ملٲیِک وسان چھِ زٔمیٖن پٮ۪ٹھ، تمام ملٲیِک، یہاں تک کہ روح چھُ اکھ فرشتہٕ۔ کینٛہہ چھِ ونان یہِ چھُ جبرائیل، کینٛہہ چھِ ونان نہ، یہِ چھُ ساروی کھۄتہٕ اعلیٰ فرشتہٕ یُس عرشس پٮ۪ٹھ چھِ، سُہ تہِ چھُ وسان یتھ زٔمیٖنس پٮ۪ٹھ۔ کیٛاہ کرنہِ؟ تِم چھِ دعوت دِوان اسہِ انسانن، مگر اسہِ چھُنہٕ یِمو گُناہ گار چشمو فِکرِ تران کِہیٖنۍ تہِ نہٕ۔ دعوت چھِ اَسہِ اِنسانَن دِوان، اے ؤلِو خۄداے سٕنٛزِ بارگاہ کُنَتھ۔ خۄدا چھُ دعوت دِوان، دَپان چھُ، ؤلِو یَتھ شبِ قدرِ منٛز کٔرِو مےٚ کُنَتھ رجوع، مٔنٛگِو پنٛنٮ۪ن گۄناہَن ہُنٛد استغفار، کٔرِو پنٛنٮ۪ن گۄناہَن استغفار، انشاءاللہ خۄداوند کَریو بخشش۔ مگر اَسہِ چھُنہٕ فِکرِ تران یِمَن شبَن ہٕنٛز فضیلت کِہیٖنۍ تہِ نہٕ۔ کیٛاہ چھُ وَنان؟ دَپان خۄداے سٕنٛدِ طرفہٕ چھِ تمام ملٲیِک وسان یتھ عرش زٔمیٖنس پٮ۪ٹھ۔ تمام ملٲیِک چھِ اسہِ دعوت دِوان۔ تِم چھِنہٕ امہِ موٗجوٗب وسان کینٛہہ تِم وٕچھن ژٕ کیٛاہ کرکھ۔ نہ، گۄڈٕنیتھ چھِ تِم امہِ موٗجوٗب وسان کہِ تِم دِنَے ژےٚ دعوت۔ دعوت چھِ امہِ موٗجوٗب دِوان، خۄداے سُنٛد دستارخان بِچھٲیِتھ، ولہٕ یتھ دستارخانس پٮ۪ٹھ تُل پننہِ نعمات۔ پتہٕ چھِ آسان اسہِ تامتھ، انسان کوٗتاہ نیک آسہِ، سُہ چھُ تتھ دستارخانس پٮ۪ٹھ تیوٗتاہ تُلان، تہٕ کوٗتاہ بد آسہِ سٲنۍ پٲٹھۍ، تہٕ سُہ چھُ تمہِ دستارخان نِش، خۄداے سٕنٛدِ امہِ دستارخان نِش تہِ خٲلی روزان۔ لہذا کوٗشِش کرو، سعی کرو یتھ شبس منٛز خۄدایس کُن گژھنٕچ، اتھ دستارخانس پٮ۪ٹھ زیادٕ کھۄتہٕ زیادٕ نعمات پانس خٲطرٕ تُلنٕچ انشاءاللہ کوٗشِش کرو یتھ شبس منٛز۔ آیت اللہ مولوی فرماوان، دپان، بہٕ اوسُس واریاہ اکھ لۄکُٹ بچہٕ، بہٕ اوسُس دۄہے کران اصرار امام رضا علیہ السلام سٕنٛدِس روضس منٛز، خۄداے مےٚ ہاو تہٕ یہِ شبِ قدر کیٛاہ چھُ، شبِ قدر پرزٕناوناو تہٕ مےٚ شبِ قدر خٲطرٕ کیٛاہ گژھِ مےٚ کرُن، بہٕ کیٛاہ کرٕ ییٚمہِ سۭتۍ میٲنۍ شبِ قدر صحیح گژھِ۔ دپان اکھ شبہ اوسُس أتھۍ امام رضا سٕنٛدِس حرمس منٛز بِہِتھ، امام رضا علیہ السلام آو، فرموونم، دوٚپُن، ژٕ چھُکھ یژھان پنٕنۍ شبِ قدر بہتر بناوٕنۍ؟ دوٚپنس، آ مولا، بہٕ چھُس یژھان پنٕنۍ شبِ قدر بہتر بناوٕنۍ۔ دوٚپنس، پننہِ أچھ کر پاک۔ پننہِ أچھ کیٛازِ چھے پاک کرنہِ؟ ژےٚ چھے پَیی شبِ قدر کیٛاہ چھِ؟ شبِ قدر چھِ حضرت زہرا سلام اللہ علیہا۔ روایت چھِ، بہٕ چھُس نہٕ وَنان، شبِ قدر چھِ حضرت زہرا سلام اللہ علیہا۔ تہٕ ییٚمِس حضرت زہرا سلام اللہ علیہا سٕنٛز قربت لبٕنۍ آسہِ، ییٚمِس حضرت زہرا سلام اللہ علیہاہس نزدیٖک گژھُن آسہِ، تٔمِس چھِ حتماً گۄڈٕ پننہِ أچھِ پاک بناوٕنہِ۔ اگر نہٕ سُہ پننہِ أچھِ پاک بنایہِ، ظٲہِراً سُہ ہیٚکہِ نہٕ حضرت زہراہس نِش وٲتِتھ۔ کیٛازِ حضرت زہراہس نِش واتُن ما چھِ اکھ معموٗلی کتھ؟ حضرت زہرا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز سۄ ٹٲٹھ کوٗر، ییٚمِس آفتاب تہِ نامحرم اوس، تٔمِس نِش چھُ واتُن۔ گوٚو، اَتھ خٲطرٕ چھِ حتماً اَسہِ پننہِ أچھِ پاک بناوٕنۍ۔ امام رضا علیہ السلام فرماوان أمِس آیت اللہس، دَپان چھُس، حتماً کر پننہِ چشم پاک۔ آیت اللہ چھِ فرماوان، اَسہِ گۄناہ گارن ہٕنٛز چھَنہٕ کَتھٕے۔ دَپان چھُس، یُتھُے چانہِ چشمہٕ پاک گژھن، پتہٕ کرکھ ژٕ درک یہِ شبِ قدر، ژٕ وٕچھکھ پنُن یُس ژےٚ مقصد ٲسی، سُہ لبکھ ژٕ حتماً۔ اگر نہٕ چشم پاک گٔے، امہِ شبِ قدرٕ ہُنٛد چھُنہٕ فٲیدٕ۔ لذا أزکِس شبس منٛز، اتھ شبِ قدرِ منٛز دٲخل گژھنہٕ برونٛٹھ کرو سعی، خۄدایس کرو التماس، خۄدایا، اسہِ گٔیہِ آز تام غلطی، سانہِ چشمہٕ چھےٚ گۄناہ گار چشمہٕ، مگر آز چھِ چٲنِس بارگاہہِ منٛز آمٕتۍ، التماس چھِ کران، خۄدایس انو شفیع، خۄدایس انوکھ وسیٖلہٕ، یِمے امام علیہ السلام، یِمے اہل بیت اطہار علیہ السلام، گویا تاکہِ سانہِ یِم أچھ چھِ، یِمن تہِ بخشہِ نوٗرٲنی، سانٮ۪ن یِمو أچھو نِش تہِ کرِ یہِ غلاظت دوٗر انشاءاللہ۔ تہٕ ساروی کھۄتہٕ اکھ عام اہم کتھ یۄس زن یتھ شب قدرس منٛز چھےٚ، سُہ چھُ اسہِ سپدُن روٗبرو مولا امام زمان عجل اللہ تعالیٰ فرجہ شریفس، یُس امام زن دۄہے فرماوان چھُ کہِ بہٕ چھُس تۄہہِ برونٛہہ کنٮ۪تھ، چھُ تُہنٛدٮ۪ن أچھن ہُنٛد گُناہ، یِم چھِ تُہنٛدٮ۪ن أچھن ہٕنٛدۍ گُناہ، یِم زن تۄہہِ أچھن پٮ۪ٹھ بِہِتھ کہِ بہٕ چھُس نہٕ تۄہہِ اَتھِ یِوان کِہیٖنۍ تہِ نہٕ۔ امام زمان عجل اللہ تعالیٰ فرجہ شریفس سۭتۍ چھِ آز مُلاقات کرُن۔ گوٚو، سُہ تہِ یی نا تیٚلے اَتھِ، ییٚلہِ سانہِ أچھِ پاک آسن۔ حضرت زہرا سلام اللہ علیہا سۭتۍ چھِ مُلاقات کرُن، سُہ تہِ گژھِ تیٚلے، ییٚلہِ سانہِ أچھِ پاک آسن۔ اگرچہِ امام زمان پرٛٮ۪تھ کٲنٛسہِ پننِس اہل بیتن ہٕنٛدِس مانن وٲلِس ہر دۄہ مُلاقات دِوان چھُ، دپان چھِ، ژےٚ چھے پننٮ۪ن أچھن ہٕنٛز دِقت کہِ ژٕ چھُکھ نہٕ ہٮ۪کان مےٚ وٕچھِتھ کِہیٖنۍ تہِ نہٕ، کیٛازِ یہِ چھِ سیوٚدُے کتھا، گۄناہ گار چشمہٕ ہٮ۪کن نہٕ امامس وٕچھِتھ کِہیٖنۍ تہِ نہٕ۔ لہذا أزیُک شب، آز چھُ پننِس امامس سۭتۍ رٲبطہٕ کرنُک شب۔ أزیُک شب چھُ پننِس، اگرچہِ پٔتمِس شبس منٛز مےٚ ونیٛاو کہِ اسہِ چھُ مولا علی علیہ السلام شفیع انُن تہٕ پننِس پانس بخشناوُن، مگر أزکِس شبس منٛز چھُ حتماً ساروی کھۄتہٕ برونٛٹھ اسہِ پنُن رٲبطہٕ بناوُن امام زمانہ عجل اللہ تعالیٰ فرجہ شریفس۔ کیٛاہ امام زمانس کُم سپاہی چھِ ضوٚرتھ؟ امام زمانس کیُتھ شخص چھُ ضوٚرتھ؟ امام زمانس کُس شیراز چھُ ضوٚرتھ؟ یہِ چھُ سُہ ضوٚرتھ یُس تۄہہِ برونٛہہ کنٮ۪تھ چھُ؟ نہ، حتماً۔ بہٕ وَنہٕ پننٮ۪ن اعمالن کُن نظر ترٲوِتھ، نہ، مےٚ ہیوٗ نفر آسہِ نہٕ تٔمِس ضروٗرت، بلکہِ امام زمانہ چھُ اکھ اعلیٰ درجُک شخص ضوٚرتھ، اعلیٰ درجُک بندٕ ضوٚرتھ۔ سُہ چھُ اسے منٛز کڑُن، سُہ چھُ شیرازسٕے منٛز گژھِ سُہ شخص نیرُن، ژےٚ منٛزٕے گژھِ سُہ شخص نیرُن یُس امام زمانہ عجل اللہ تعالیٰ فرجہ شریفس ضروٗرت چھُ۔ أسۍ چھِ گۄناہ کران، کنٹِنیو چھِ روزان گۄناہ کران، مگر تَمہِ پتہٕ یُتھُے لاسٹس واتان چھِ، أسۍ چھِنہٕ ہٮ۪کان اَمہِ پننُک گۄنہُک اعتراف تہِ کٔرِتھ، أسۍ چھِنہٕ اَتھ پننِس گۄناہس ہٮ۪کان بخشش تہِ کٔرِتھ، کیٛازِ اَسہِ چھُنہ اکھ غروٗر آسان، اَسہِ چھُ اکھ گُمنڈ آسان۔ یہِ گُمنڈ چھُنہٕ اَسہِ دِوان واتناونہٕ، مگر أزِچ راتھ چھُ حتماً امام زمانہس نِش واتناوان۔ أزِچ راتھ چھُ حتماً سٲنۍ اعمال، تُہنٛدۍ اعمال امام زمانہس برونٛہہ کنہِ تراوان۔ أزکِس راتس منٛز گژھِ تُہنٛدِس تہٕ میٲنِس اتھ مقدرس سگنیچر مولا امام زمانہ سٕنٛدِ اتھٕ۔ أزکِس راتس اگر نہٕ أسۍ امام زمانہ رٲضۍ کرون، اسہِ کتہِ میلہِ یہِ سگنیچر تہٕ سون یہِ نامہ اعمال، سون یہِ مقدر کتہِ آسہِ صحیح؟ لہذا أزیُک شب چھُ، ؤلِو امام زمانہ عجل اللہ تعالیٰ فرجہ شریفس سۭتۍ گژھو مربوط، ؤلِو امام زمانہ عجل اللہ تعالیٰ فرجہ شریف کرون رٲضۍ، تاکہِ امام زمانہ کرِ سٲنِس اتھ نیک مقدرس پٮ۪ٹھ، نیک تقدیٖرس پٮ۪ٹھ امضا۔ تہٕ اُمید کرو کہِ أزکِس شبس منٛز کرون امام زمانہ رٲضۍ۔ یوٗت وۄنۍ تیوٗت چھُ تۄہہِ التماس کہِ یتھ شبس منٛز یوٗت وۄنۍ تیوٗت گژھِ امام زمانہ عجل اللہ تعالیٰ فرجہ شریف سٕنٛدِ ظہوٗر خٲطرٕ تہٕ تسٕنٛزِ کامیٲبی خٲطرٕ، سۭتۍ سۭتۍ تسٕنٛدِ صحت و سلامتی خٲطرٕ تہِ دُعا کرُن۔ انشاءاللہ أسۍ کرو اُمید پننہِ جایہِ کہِ أزکِس شبس منٛز کرون امام زمانہ پانس پٮ۪ٹھ رٲضۍ۔ أزکِس شبس منٛز یہِ کینٛژھا تہِ امام زمانہ بٲگراوِ، تتھ منٛز آسہِ سون بوٚڑ حصہٕ انشاءاللہ۔ سۭتۍ سۭتۍ التماس چھُس کران کہِ پننٮ۪ن نیک دُعاہن منٛز تھٲیزیو اسہِ گُناہ گارن تہِ یاد، تاکہِ تۄہہِ سۭتۍ سۭتۍ میلہِ سون تہِ مقصد۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس دعا۔